بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، پنٕنۍ کتھ ہٮ۪تھ چھِ أسۍ بیٚیہِ حٲضِر تہٕ سانہِ کتھِ ہُنٛد أزیُک عنوان چھُ انفاق فی سبیل اللہ۔ دوستو، تۄہہِ چھِ پَے زِ اِنسان سٕنٛزِ زِندگی ہُنٛد بویر تہٕ اَمِچ شوٗب چھَنہٕ صرف مال و دولت جمع کَرٕنۍ، بلکہِ جمع کٔرمٕتہِ مال و جادادُک جٲیِز تہٕ صحیح مصرف یعنی خرچُن۔ تہٕ اَمے مصرفٕچ بُلند تہٕ اعلیٰ صوٗرت چھِ انفاق فی سبیل اللہ۔ دوستو، انفاق چھُ عربی لفظ تہٕ معنی مطلب چھُس اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز خرٕچ کَرُن، یعنی ضروٗرت مندن پٮ۪ٹھ خرچاوُن۔ یہِ چھِ رضاکارانہٕ پٲٹھۍ رضایہِ الہی باپتھ مال یعنی صدقہٕ تہٕ خٲرات دِنٕچ عمل۔ وۄنۍ گوٚو، یہِ چھِ زکوٰۃ نِش ہنا مُختٔلِف تہٕ بیوٚن، تہٕ اَتھ پسِ پردٕ چھےٚ ریاکٲری تہٕ تھٮ۪کہٕ تھٮ۪کہٕ ورٲے معبوٗدِ برحق سٕنٛز خۄشنوٗدی مقصد آسان۔ دوٚیمٮ۪ن لفظن منٛز وَنو زِ انفاق فی سبیل اللہ چھےٚ سۄ پاکیزٕ عمل یَتھ منٛز بندٕ پننِس رۄب سُنٛد رضا حٲصِل کرنہٕ خٲطرٕ پنُن ٹوٹھ مال جاداد، پسندیدٕ چیٖز، پنُن وق، پنٕنۍ ذہانت تہٕ صلٲحیژ بیترِ دوٚیمٮ۪ن بندن ہٕنٛزِ بحٲلی تہٕ بجٲیی پٮ۪ٹھ خرٕچ کران چھُ۔ قرآن حکیمس اندر چھےٚ پھِرِ پھِرِ کٔہیا لٹہِ یہِ عمل جٲری تھاونٕچ ترغیب دِنہٕ آمٕژ۔ اللہ تعالیٰ چھُ فرماوان، "یا ایھا الذین آمنوا انفقوا مما رزقناکم"، سورہ البقرہ، آیت 254، یعنی اے با ایمانو، یہِ کینٛژھا اَسہِ تۄہہِ عطا کوٚروٕ، تَمہِ منٛز کٔرِو راہِ خۄداہس منٛز خرٕچ۔ بیٚیِس جایہِ فرماوان ذاتِ بٲری، "یا ایھا الذین آمنوا انفقوا من طیبات ما کسبتم ومما اخرجنا لکم من الارض"، سورہ البقرہ، آیت 267، یعنی اے ایمان والیو، یِمو پٲکیزٕ کمایو منٛز تہٕ تَمہِ منٛزٕ یہِ اَسہِ تُہنٛدِ مۄکھٕ زٔمیٖنہِ منٛز کوٚڑ، کٔرِو خرٕچ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز۔ یِتھَے کٔنۍ چھُ فرمانہِ اللہ تعالیٰ، "لن تنالوا البر حتیٰ تنفقوا مما تحبون وما تنفقوا من شیء فإن اللہ بہ علیم"، سورہ آل عمران، آیت 92۔ یعنی تُہۍ ہیٚکِو نہٕ ہرگز نیکی تام وٲتِتھ، یوٚتام نہٕ تُہۍ پننیو ٹاٹھیو چیٖزو منٛزٕ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز خرچٲوِو، تہٕ تُہۍ یہِ کینٛژھا تہِ خرچاوان چھِو، بے شک چھُ اللہ تعالیٰ تہِ اَصٕل پٲٹھۍ زانان۔ بیٚیہِ جایہِ فرمو رۄبِ کایناتن، "وآتى المال على حبه ذوي القربى واليتامى والمساكين وابن السبيل والسائلين وفي الرقاب"، سورہ البقرہ، آیت 177۔ یعنی تُہۍ کٔرِو پنُن مال خرٕچ، تُہۍ دِیِو پنُن مال پننہِ حُبہٕ پننٮ۪ن رشتہٕ دارن، یتیٖمن، مسکیٖنن تہٕ وَتہِ منٛز روٹہٕ گٲمتٮ۪ن، منٛگن والٮ۪ن سٲیلن تہٕ گردنہِ آزاد کرنہٕ باپتھ۔ تہٕ یِتھَے کٔنۍ چھِ احادیث مبارکن اندر تہِ انفاق فی سبیل اللہس متعلق حکم دِنہٕ آمُت۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ روایت کران، ان رسول اللہ صلی اللہ علیہ وآلہ وسلم قال، قال اللہ تعالیٰ، انفق انفق علیک۔ یعنی رسول اللہ صلی اللہ علیہ وآلہ وسلمو فرموو زِ اللہ تعالیٰ چھُ فرماوان، خرٕچ کر میانہِ وَتہِ منٛز پنُن مال تہٕ بہٕ کرے ژےٚ پٮ۪ٹھ خرٕچ، یعنی بہٕ دِمے ژےٚ مال۔ وقال، بیٚیہِ فرمووُن، ید اللہ ملأى لا تغیضها نفقة۔ بیٚیہِ فرمووُن، اللہ تعالیٰ سٕنٛدۍ اَتھٕ چھِ بٔرِتھ، سخاء اللیل والنہار، راتس دۄہس بٲگراونہٕ سۭتۍ تہِ چھِنہٕ تِم خٲلۍ گژھان۔ وقال، بیٚیہِ فرمووُکھ، ارأیتم ما انفق منذ خلق السماء والارض فانه لم یغض ما فی یدہ۔ کیٛاہ تُہۍ چھِو نا وٕچھان، ینہٕ آسمان تہٕ زٔمیٖنٕچ پٲدٲیِش سپدے تہٕ تنہٕ پٮ۪ٹھٕ کوٗتاہ دیُت اللہ تعالیٰ ہن لُکن، مگر تسٕنٛدٮ۪ن خزانن آیہِ نہٕ کانٛہہ تہِ کٔمی۔ یِتھَے کٔنۍ چھِ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ نِش مروی، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، یعنی مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وآلہ وسلم یہِ فرماوان، لا حسد الا علی اثنتین، حسد یعنی رشک گژھِ نہٕ کرُن مگر دۄن شخصن پٮ۪ٹھ، یعنی صرف گژھِ دۄن شخصن پٮ۪ٹھ رشک کرُن۔ رجل آتاه اللہ الکتاب وقام بہ آناء اللیل، اکھ سُہ شخص یس اللہ تعالیٰ ہن قرآن پاک عطا کوٚر، یعنی قرآن مبینُک علم دیُت، تہٕ سُہ آسہِ روتلہِ نمازِ اندر امہِ قرآن مجیدٕچ تلاوت کران۔ ورجل آتاه اللہ مالا فهو يتصدق به آناء الليل والنهار۔ تہٕ دوٚیِم سُہ شخص یَس اللہ تعالیٰ ہن مال و دولت عطا کٔر تہٕ سُہ آسہِ یہِ مال روتلہِ تہٕ دۄہلہِ ہٕنٛدٮ۪ن اوقاتن منٛز راہِ خۄداہس منٛز خرٕچ کروُن۔ دوستو، انفاقُک حقیٖقی حُسن چھُ تَمہِ وِزِ ننان تہٕ شفقہٕ ماران، ییٚلہِ اِنسان خلوٗصِ نیت تہٕ اخلاص سان بغٲر کُنہِ نموٗد و نُمٲیش تہٕ ہاوٕ باوٕ ورٲے نہایت خاموشی تہٕ رازدٲری سان کٲنٛسہِ کنس کن خبر نہ تھٲوِتھ ضروٗرت مندن مدد کرِ۔ یہِ انفاق فی سبیل اللہ چھُنہٕ بس مٲلی تعاونس تہٕ مددس تامٕے محدوٗد، بلکہِ چھےٚ علم، وق، صلٲحیت تہٕ حسنِ سلوٗک تہِ انفاقچہِ دوٚیمہِ صوٗرژ۔ یُس شخص خۄداے سٕنٛزِ وَتہِ اندر مال خرٕچ کران چھُ، سُہ چھُنہٕ پنُن مال کم کران، بلکہِ پنُن مال دٲیمی تہٕ پوشہٕ وٕنِس نفعس منٛز تبدیٖل کران۔ تاریخِ اسلامس اندر چھُ نٔنۍ پٲٹھۍ انفاق فی سبیل اللہُک اکھ روشن تہٕ تابہٕ وُن واقعہٕ، یُس بے جورٕ تہٕ بے مثال چھُ، زِ خلیفہ اول تہٕ نبی برحق صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ یارِ غار جناب ابوبکر صدیق رضی اللہ تعالیٰ عنہ کوٚر أکِس موقعس پٮ۪ٹھ، ییٚمہِ وِزِ حضور اقدس صلی اللہ علیہ وآلہ وسلمو صحابہ کرام رضی اللہ عنہم اجمعینن خۄدایہِ سٕنٛزِ وَتہِ منٛز مال خرٕچ کرنٕچ ترغیب دِژ۔ ابوبکر صدیق رضی اللہ تعالیٰ عنہ اوٚن پنُن سورُے مال حضور اقدس صلی اللہ علیہ وآلہ وسلمن ہٕنٛز خدمتس منٛز، تہٕ یہِ وٕچھِتھ فرمووُکھ آن جنابو صلی اللہ علیہ وآلہ وسلمو کہِ گرٕ بٲژن کیُتھ کیٛاہ تھووُتھ؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض تھوو گرِ تہٕ گرٕ بٲژن باپتھ اللہ تہٕ اللہ تعالیٰ سُنٛد رسول۔ تہٕ أتھۍ ووٚن وقتٕکۍ سخنورن، پروانے کو ہے چراغ، پروانے کو ہے چراغ اور بلبل کو پھول بس، صدیق کے لیے خدا اور خدا کا رسول بس۔ جناب صدیق اکبر رضی اللہ تعالیٰ عنہ ہُنٛد یہِ جواب چھُنہٕ فقط تِہنٛدِ کٲمِل یقیٖنُک، یژھِ پژھِ محبت تہٕ مودتُکُے یوت ثبوٗت، بلکہِ انفاق فی سبیل اللہٕچ اعلیٰ تریٖن درجُک عکاس تہِ۔ انفاق فی سبیل اللہ۔ حضرت ابوبکر صدیق رضی اللہ تعالیٰ، دوستو، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد یہِ معقوٗل جواب چھُنہٕ بس تِہنٛدِ کٲمِل یقیٖنُک، یژھِ پژھِ محبت، عقیٖدت تہٕ مودتُک ثبوٗتُے یوت، بلکہِ انفاق فی سبیل اللہُک اکھ اعلیٰ تریٖن درجُک عکاس تہِ۔ انفاق فی سبیل اللہٕچ یہِ عمل کرِ معاشرٕ منٛز لاچٲری، فقر و فاقہٕ، تنگی، مفلوک الحٲلی، حسد تہٕ نفرت ختم تہٕ دِیہِ امہِ بدلہٕ اخوت، بٲے بنتِس، محبتس، لولس تہٕ مساواتن وۄتہٕ بوٚتہٕ پوچھر۔ دوستو، أزکِس مادہ پرست دورس منٛز چھِ انفاق فی سبیل اللہٕکہِ عظیٖم جذبہٕ کہِ زِندٕ کرنٕچ سخ ضروٗرت، یُتھ زِ أسۍ اکھ متوازن، ہمدرد تہٕ با اخلاق معاشرٕ تعمیٖر کٔرِتھ ہٮ۪کو۔ دوستو، اللہ تبارک و تعالیٰ دِیِن اسہِ وننُک، پتہٕ ؤنِتھ بوزنُک تہٕ ادٕ بوٗزِتھ عمل کرنُک توفیٖق۔ آمیٖن ثم آمیٖن یا رب العالمین۔